بچو، السلام علیکم۔ ٲٹھمہِ جمٲژ ہٕنٛدۍ بچہِ کَڑان پَنٕنۍ کشمیٖری کِتاب۔ اَتھ مۄکلو اَسہِ راتھ سبق ریڈ کراس سوسایٹی پٔرِتھ۔ وۄنۍ چھِ آز اَسہِ اَمِکۍ سوال کَرٕنۍ۔ گۄڈُک سوال چھُس، اِٹلی تہٕ آسٹریلیاہَس درمیان یُس جنگ سپدو، سُہ وٕچھِتھ کیٛازِ گوٚو ہیوٗ ڈونانٹس دۄگزد؟ اَتھ گوٚو جواب یہِ، ڈونانٹ ییٚلہِ اِٹلی تہٕ آسٹریلیاہَس درمیان جنگس منٛز لاشن ہٕنٛدۍ ڈیر وٕچھ، گٔمٕتۍ 16 گھنٹن دوران ٲسۍ الہٕ پلہٕ 40,000 سِپاہ چھۄکہٕ لد تہٕ مارٕ گٔمٕتۍ۔ نہٕ اوس لاشن کانٛہہ تُلان تہٕ چھۄکہٕ لدن تہِ کانٛہہ سَنان۔ دوٚیِم سوال، یَتھ پٮ۪ٹھ چھِ یہِ سوال کِتابہِ پٮ۪ٹھ۔ دوٚیِم سوال، اَتھ چھُ مےٚ جواب لیوٗکھمُت یَتھ پٮ۪ٹھ، سوال چھُ کِتابہِ پٮ۪ٹھ تُلُن۔ اَتھ کِتابہِ ہیوٗ ڈونانٹ کیٛاہ اپیٖل کٔر پنٛنٮ۪ن کِتابَن منٛز لُکَن؟ اَتھ کِتابہِ منٛز لیوٗکھُن تِم تبٲہی ہٕنٛدۍ حال تہٕ احوال یُس سولفرینو کِس جنگس منٛز پزیومُت اوس تہٕ لُکَن کٔرٕن اپیٖل زِ جنگس دوران یِم سِپاہ چھۄکہٕ لد ٲسۍ گژھان، تِمَن راحت واتناونہٕ خٲطرٕ گژھِ اکھ رضاکار تنظیٖم آسٕنۍ۔ پتہٕ چھُس بیٛاکھ سوال، عالمی ریڈ کراس سوسایٹی کر آیہِ وجوٗدس؟ اَتھ تہِ چھِ جوابے ییٚتٮ۪تھ لیکھِتھ۔ یہِ سوسایٹی آیہِ 1863 عیٖسویَس منٛز وجوٗدس منٛز۔ پتہٕ چھُ بیٛاکھ سوال، سُہ چھُ کِتابہِ پٮ۪ٹھ تُلُن، عالمی ریڈ کراس سوسایٹی ہُنٛد مولُک مقصد کیٛاہ اوس؟ تَمیُک مقصد تہٕ مولُک کیٛاہ اوس؟ جنگس منٛز سپدن واجٮ۪ن تبٲہین ہٕنٛدۍ مُقابلہٕ کرنہٕ علاوٕ جارگامتٮ۪ن لوٗکن ہٕنٛز نَیہِ سرٕ بحٲلی تہٕ بجٲیی خٲطرٕ انتظام کرُن۔ پتہٕ چھُ بیٛاکھ سوال، ہندوستانس منٛز کر آیہِ ریڈ کراس سوسایٹی قٲیِم کرنہٕ؟ یہِ گوٚو سوال، ییٚتٮ۪تھ چھُس جواب۔ اِنسٲنی قدرن ہٕنٛز رٲچھ کرٕنۍ، عالمی سطحس پٮ۪ٹھ تمام لوٗکن منٛز بٲے بنٛدُت پٲدٕ کرُن، اِنسانن ہٕنٛدٮ۪ن زُوَن تہٕ صحتس بچٲوِتھ عزت کرُن، اِنسانن ہٕنٛدۍ دۄکھ کم کرٕنۍ، مذہب کِس، زٲژس ہٕنٛدِس تہٕ سیاست کِس ناوس پٮ۪ٹھ اِنسانن درمیان بیوٚن نہٕ ورتاوُن۔ پتہٕ چھُس بیٛاکھ سوال، سٲنِس ریاستس منٛز کر آیہِ ریڈ کراس سوسایٹی قٲیِم کرنہٕ؟ وجوٗدس آ۔ اَتھ آے قٲیِم کرنہٕ۔ ہندوستانس منٛز آیہِ ریڈ کراس سوسایٹی 1920 عیٖسویَس منٛز قٲیِم کرنہٕ۔ یِم سوال تُلۍزیو ٹاٹھیو بچو کاپی پٮ۪ٹھ، بیٚیہِ کٔرۍزیو یاد۔ پگاہ لیکھو أسۍ نوٚو بیٚیہِ زٕ ترٛےٚ سوال، بیٚیہِ کرو یِم خٲلی جایہِ، بیٚیہِ چھُ اَتھ لیکھُن مضموٗن۔ 10 10 جملہٕ چھِ اَسہِ لیکھٕنۍ یَتھ پٮ۪ٹھ۔ پَتہٕ لیکھو أسۍ تَتھ باقٕے۔ باقٕے وَسَلام۔